تہٕ جمیٖلہ، بہٕ ژَٹہٕ پَلو، نہ، نہ، جمیٖلہ۔ اَتھ چَلہِ نہٕ کِہیٖنۍ، مےٚ ووٚن ژےٚ، بہٕ کَرٕ نہٕ ژےٚ سۭتۍ، مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے۔ بہٕ ہاے مَرٕ جمیٖلہ۔ ژےٚ کٔرٕتھ مےٚ أڑٕے وُمبٕر، ژےٚ کٔرٕتھ مےٚ تو۔ ہتے جمیٖلہ، اگرے میٲنِس نمبرس بیٚیہِ دُبارٕ فون کوٚرُتھ، بہٕ یِمے گرٕ۔ أزکہِ پٮ۪ٹھ چھُکھ مےٚ بوے۔ ہتے جمیٖلہ، بہٕ ہاے مَرٕ۔ وہ کسی اور، کسی اور سے مل کے آ رہی ہے، پھر بھی ہم ان کا انتظار کر رہے ہیں۔ ایک بے وفا سے ہم کتنا پیار کر رہے ہیں۔ جاویدا، کیٛاہ دٔلیٖل؟ جاویدا، جاویدا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ وَدان؟ بہٕ کَتہِ چھُس وَدان؟ بہٕ اوسُس گِنٛدان۔ نو، اَدٕ ژٕ اوس شہرن، کیٛاہ ہو گِنٛدان چھُکھ یہِ ژٕ؟ کیٛاہ ہو دٔلیٖل؟ جاویدا، نو، مےٚ وَن تہٕ کیٛاہ دٔلیٖل؟ مےٚ دیُت گُلشنن دھوکہٕ۔ نو، اَدٕ وۄنۍ پَتہٕ کیٛاہ گوٚو؟ دیُتنُے تہٕ دیُتنُے۔ کَتھ پٮ۪ٹھ دیُتنُے؟ کیٛازِ دیُتنُے؟ بہٕ وَتھ جاویدا۔ 4 وٕہٕرۍ دوٚپنم، مےٚ چھُ یہِ بدل پَسنٛد۔ یِمن پٮ۪ٹھ نہ گژھِ بھروسہٕ کَرُن، لڑکِیَن پٮ۪ٹھ، جاویدا۔ تو اس نے اس کو دیکھا، وہ اس پہ ہنس گئی۔ میں نے 2 دن فون نہیں کیا، وہ مختار کے ساتھ پھنس گئی۔ اہن، ژےٚ کٔمۍ دَپیٛاوُے دۄن ژورَن دۄہَن اور؟ زہر کیٛاہ حظ چھُکھ؟ نو، کیٛازِ چھَکھ زہر؟ مےٚ گٔے نہٕ طاقتی دوا، بہٕ مارٕ تَمی سۭتۍ۔ حوصلہٕ تھاو، حوصلہٕ تھاو، ژےٚ کیٛاہ گوٚو بیٛاکھ؟ او، مہ ہےٚ ٹٮ۪نشَن، کٔشیٖرِ منٛز چھو کَہَے گَرٕ، کٔشیٖرِ منٛز چھو کَہَے گَرٕ، ژٕ کیٛاہ چھُکھ ہٮ۪وان ٹٮ۪نشَن؟ ژےٚ حظ چھُے بوے سۭتۍ، مہ ہےٚ ٹٮ۪نشَن لَگیو، مہ ہےٚ۔ نو، کٔشیٖرِ منٛز چھا باقٕے موٗدمٕتۍ؟ وَن ژٕ، ژےٚ کٔمِس سۭتۍ چھُے کَرُن؟ چانہِ خٲطرٕ تھاوَکھ بہٕ 10 لٔڑکی برونٛٹھ کُن۔ یہِ حظ چھِ کَران پرٛابلِم۔ پَلو مہ کَر، نو، ژےٚ ژٔٹِتھ پَلو۔ مےٚ ووٚتھ نار۔ نو، نار مہ وۄتھ، ژٕ کر کٲم، ژٕ روز خۄش۔ مہ ہےٚ ٹٮ۪نشَن، ژےٚ دِمے بہٕ نٔو کٔٹ۔ ہاں؟ نو، کٔشیٖرِ منٛز چھا کَہَے گَرٕ؟ کَتہِ؟ ژٕ چھُکھا ریڈی؟ نو، بہٕ چھُس۔ ژٕ یِکھا مےٚ سۭتۍ چکرس؟ کوٚت؟ پارکن منٛز۔ أسۍ گژھو آز چھدول۔ تَتہِ کیٛاہ چھُ؟ نو، تَتی وٕچھن پتہٕ کانٛہہ نٔو پہن۔ ہاں؟ تَتی کرناوَتھ ژٕ بہٕ لَو۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ پَلو چھا ٹھیٖک؟ تو بہٕ چھُس دَپان، ژےٚ ہیوٗ لونڈے کُس چھُ؟ أمِس پیٚیہِ کاز تمبر۔ أمِس کیٛاہ باسہِ سِم رَٹٕنۍ واپس؟ سِم کیٛاہ باسہِ أمِس؟ سِم تہِ گٔے أمۍ سٕے، سورُے گوٚو أمۍ سٕے، دَپُس، یہِ گوٚوُے ژےٚ خۄداے سُنٛد۔ نہ، سِم پٮ۪ٹھ نہ گژھٕ پَتہٕ بہٕ پھَسُن، پَتہٕ چھِ اُتنہِ بَلاے تیوٗت تَبیل چھِ بَلاے عمر۔ سِم ہیٚنۍ گٔے میٛٲنۍ کٲم۔ ہاں؟ مہ ہےٚ ٹٮ۪نشَن۔ وۄتھ تیٚلہِ۔ وۄتھ ژٕ مےٚ سۭتۍ۔ نیر وۄتھ۔ وۄتھ أسۍ نیرو۔ بسم اللہ۔ ہتو، مگر ژےٚ چھیا پَے لَو کوتاہ اوسُس بہٕ تٔمِس سۭتۍ کران؟ ہتو، دوٚپُن اَکہِ دۄہ، دوٚپُن، ہتو، دوٚپُن، مےٚ مانی نہٕ مول کینٛہہ۔ کٔرۍ مےٚ تٔمۍ سٕنٛدِس مٲلِس تٲویٖز، یِتھۍ کٔرۍ مےٚ تٲویٖز، یِتھۍ کٔرۍ تٲویٖز، سُہ موٗد مولٕے۔ ژٕ حظ چھُکھ باورٕ۔ نہ، بہٕ کیٛاہ چھُس محبت اوسُم نا۔ نہ، وۄنۍ ترٛوو نہٕ أکِس سرا۔ تہٕ بہٕ چھُس دَپان، کٔشیٖرِ منٛز کۭتیٛاہ لٔڑکہٕ چھِ یِم پیران، فقیٖرن چھِ پھیران۔ وٕچھ تو۔ مٲلِس تہٕ ماجہِ تٲویٖز کرنہٕ موٗجوٗب۔ بہٕ چھُس، وۄنۍ ترٛوونَس وٕنکٮ۪ن سرا۔ بہٕ چھُس دَپان، کیٛاہ کَرٕ بہٕ؟ مےٚ چھُ موت وٕنکٮ۪ن بہتر۔ یہِ چھُ پوٚز ووٚنمُت پرٛانیو۔ آ۔ Take successful, do not believe poison. مےٚ نہ تَگہِ یہِ وَنُے، نَتہٕ وَنہٕ ہا بہٕ اَتھ اُلٹہٕ جواب۔ کیٛاہ حظ یہِ؟ کیٛاہ ووٚنُکھ غلط؟ نہ، take poison, do not believe on all girls. اَوا، مگر اَکھ کَتھ وَنے، مےٚ ٲس چٲنۍ موج ٲس مےٚ وَنان، دوٚپُن، یہِ چھُ کَتہِ تام کَران لَو۔ أمِس دَپ، دَپُس، کیٛاہ چھُے کَرُن، گژھ وۄنۍ تِمَن کورِ منٛگنہِ۔ ہتو، مےٚ ٲسۍ گَرِکۍ وَنان، أسۍ گژھو نہ، مگر بہٕ سوزہاکھ کَتھ؟ ہتو، ہُمِس اوسُس بہٕ وَنان، گَرِکۍ سوزکھا؟ سۄ ٲس دَپان، نہ، یور سوٗزٮ۪کھ نہٕ۔ بہٕ اوسُس دَپان، ہے، مےٚ گوٚنٛڈُکھ بیٚیِس جایہِ، سۄ ٲس دَپان، نہ، یور کُس سوزِہَن؟ پَتہٕ ییٚلہِ تورٕ تہٕ گَرِکۍ سوٗزِم اَکہِ لَٹہِ۔ بیٚیِس سۭتۍ اوس تہٕ لَگٮ۪س سۄ کیٛاہ مانہِ ژےٚ؟ مطلب، مہ ہےٚ ٹٮ۪نشَن، کَر ییٚتَس آرام۔ بہٕ ہا ژھٕنَے یَتھ کۄلہِ بہٕ آب۔ تو بیٚکلا، ژےٚ کیٛاہ گوٚوُے؟ نو، وۄنۍ کھسہِ نا یور، کھسن نا سٲری، بیٚہہ ژٕ پتھر۔ مہ ہےٚ ٹٮ۪نشن، پریشٲنی نہ ٲسۍ ہٮ۪وان۔ ہتو، ژےٚ کیٛاہ چھے وٕنکٮ۪ن پاے؟ بہٕ حظ چھُس دَزان أنٛدٕرۍ کِنۍ۔ ژےٚ حظ چھُے بوے بہٕ چھُس دَزان۔ ژےٚ حظ چھُے بوے سۭتۍ، ژےٚ کیٛاہ گوٚوُے؟ مہ وَد، مہ وَد۔ تو بہٕ حظ چھُس وٕنکٮ۪ن دَپان، بہٕ مارٕ ہا پان۔ مےٚ آو وٕچھ ہو کے۔ میٛانہِ خۄدایا، گژھِ سا، گژھِ سا۔ دِ سا نمبر۔ او رٕژو، گٔے مےٚ ییٚتی ہۄکھ اکھ مٔشِتھ۔ گٔیو مٔشِتھ؟ بہٕ یِمے۔ اَوَے نیر دِس نمبر۔ دَپ، نمبر کَتہِ دِمَس گۄڈٕ؟ یے کمبر پھٕٹراے ییٚتھی۔ او، گژھ ژٕ دِیِو نمبر، بہٕ آزماو۔ گۄڈٕ دِمہٕ بہٕ نظرا وظرا۔ گژھ۔ وٕچھ نا، أمِس کھسہِ نا میون لُک، ژٕ تھاو نظر ییٚتٮ۪ن، پوز دِمہٕ بہٕ۔ ژٕ لٲگۍ زِ مےٚ پتہٕ أتھی ریٖل تُلٕنۍ، گۄڈٕ دِژ مےٚ گژھنہٕ۔ تَلو نیر، بہٕ پرٛارے ییٚتھی، نیر۔ یا تہِ گژھِ نہٕ چوب پیٚنۍ، اَتہِ آزداری فِکرِ۔ تو مگر میانہِ خۄداے، کالی کالی زلفوں کے پھندے نہ ڈالو۔ تو مس کیٛاہ چھُ؟ مس کیٛاہ چھُ؟ یس نمبر کتہِ چھُ مےٚ نمبر؟ ایکسکیوز می، السلام علیکم۔ وعلیکم السلام۔ جی سر، ہم ارتن برتن تیل بیچ رہے ہیں۔ ہاں؟ تیل بیچ رہے ہیں۔ نہ، غلطی ہو گیا نا، غلطی ہو گیا۔ لمبے اور گھنے بال بیچ رہے ہیں، یہ تیل بیچ رہے ہیں۔ ارے بھائی، غلطی ہو گیا نا، آپ بیٹھو تو اس بہت تراٹ۔ اما گوٚو کوٚت یہِ؟ یہِ ما گوٚو اَپٲری سَمکھٕنہِ وَمکھٕنہِ؟ ژٕ کوٚت گٔیَکھ؟ ژٕ مہ گٔیَکھ أمِس وۄنۍ سَمکھٕنہِ اَپٲری؟ ہتا، یہِ ہسا تیٖل کٕنن وول تِم نیٚبرِم مَس زیٖٹھ کٔرِتھ۔ دَپان، سر، ہم ارتن برتن تیل بیچ رہے ہیں گھنے اور لمبے بالوں کے لیے۔ ہتا یے بٕتھِ اوس مےٚ مۄہنیو۔ ژےٚ دوٚپُن لڑکی چھِ، لڑکی چھِ، مَس چھُ زیوٗٹھ۔ مےٚ باسان نیرٕ بہٕ ییٚتو، مےٚ کیٛاہ، وۄنۍ ناو گژھِ نہٕ کٲنٛسہِ مۄہنِوِس سۭتۍ گژھُن، نتہٕ یِمو مارن۔ وُنہِ چھُ ٹایمٕے، وُنہِ چھُ ٹایمٕے۔ کر ژٕ حالا ییٚتھی صبر، وُنہِ آسن نہٕ پکان، وُنہِ آسہِ پکان۔ دیکھ لو مٹ گئی۔ تو یِنہٕ بیٚیہِ یہِ تہِ مۄہنیو آسہِ۔ یہِ چھِ لڑکی، أمۍ سٕنٛدِ پینٹہٕ تل، أمۍ سٕنٛدِ قمیٖض تل، أمۍ سٕنٛدِ سکارفہٕ تل ووٚنُے۔ گۄڈٕ کٔرۍزٮ۪س کٲم، گۄڈٕ کٔرۍزٮ۪س چکر اکھ زٕ أنٛدۍ أنٛدۍ، گۄڈٕ وٕچھزٮ۪ن۔ یہِ چھُ ٹرٛوٗ لَو، یہِ چھُ ٹرٛوٗ لَو، یہِ ؤژھ ییٚتہِ پٮ۪ٹھ لٔہر، یہِ ؤژھ ییٚتہِ پٮ۪ٹھ لٔہر، تھاو نظر۔ ؤتھِم یو۔ آ، بیٚہہ، بیٚہہ۔ وٕچھ، وٕچھ، خۄد غرض کیٛاہ چھُکھ ژٕ مگر، ہے؟ لڑکی پٹی نہیں تو دوست کو بھول گیا۔ آے یِم نزدیٖک کوٗر وٕچھکھٕے نہٕ تہٕ تُہۍ کیٛاہ دٔلیٖل؟ السلام علیکُم۔ وعلیکُم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ ٹھیٖک، تُہۍ کَم؟ کَتہِ روزان؟ أسۍ حظ چھِ روزان اسلام آباد۔ اسلام آباد، بہٕ تہِ چھُس روزان اَتی۔ تُہۍ کَتہِ حظ چھِو روزان؟ مےٚ نہ چھِ تُہۍ وٕچھمٕتۍ۔ أسۍ چھِ روزان آشیٖش پورِ۔ آشیٖش پورِ۔ بہٕ چھُس روزان تَمہِ اُکنُے پَہَم۔ اچھا، یُکُن یُکُن کیٛازِ چھِو پَکان تُہۍ؟ نہ حظ، تُہۍ چھِو نا اُکُن اُکُن، بہٕ تہِ چھُس اُکنُے اُکنُے۔ نہ، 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 یُکُن مہ یِیِو۔ Excuse me, excuse me. مےٚ ووٚنوٕ نا، تنٛگ مہٕ کٔرِو مےٚ۔ مےٚ کَتہِ کٔرِو تنٛگ؟ I am sorry. اگر تُہۍ میٛانہِ وجہ سۭتۍ تنٛگ گٔیوٕ، I am sorry. You can check my مگر تُہۍ چھِو نہٕ، نمبر۔ تُہۍ چھِو، نہ، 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 مےٚ چھُنہٕ ضوٚرَتھ کینٛہہ۔ ہاں؟ تُہۍ چھِو آسان کوٗر وٕچھنَے، پَتَے چھِو آسان پَکان۔ دیکھو، دیکھو، قسم سے میرے پہلی بار ہو گیا یہ پیار۔ نہیں، نہیں، میرے پہلی بار ہے پیار، آپ مانے نا میرا۔ نہ، تُہۍ چھِو زیادَے کَران۔ آپ میں ڈولو کریں گا، میں آپ کو دلہن، دلہن بنائیں گے۔ مےٚ نِش کَرنُے۔ مےٚ چھُنہٕ کَرنُے۔ بہٕ کَرٕ تۄہہِ سۭتۍ خانٛدر، بہٕ ما چھُس تِمَن لُنٛڈَن ہٕنٛدۍ پٲٹھۍ، مطلب، تُہۍ ؤنِو کہِ اَوا، مےٚ چھِ رِلیشَن تھاوُن، پَتہٕ گژھِ أکِس سۭتۍ بیٛاکھ آسہِ، بیٛاکھ آسہِ۔ ویسے صحت چھِ مےٚ وٕچھمٕتۍ، یِم گٔے سِکِس پیکٕس۔ تہٕ مےٚ نِش چھِ وٕچھنُے۔ تُہۍ چھِو نہٕ شرمٕے۔ کَمِچ؟ نہ، یہِ کیٛاہ چھُ ہاوان تُہۍ؟ بہٕ ہاوَے ژےٚ تھایِز تہِ۔ مگر نہ، I am sorry، ییٚتٮ۪ن ہیٚکہِ نہٕ گٔژھِتھ۔ نہ، مگر تُہۍ کۭتیٛاہ بے شرم۔ Why? مگر تُہۍ کۭتیٛاہ بے شرم چھِو۔ نہ، یُکُن ییٖزِ نہٕ وۄنۍ، بہٕ کَرٕہو فون پُلیٖسَس۔ بہٕ کَرٕہو پُلیٖسَس فون۔ ژٕ وَن تہٕ مےٚ، کیٛاہ ہو، کیٛاہ ہو دٔلیٖل؟ وۄنۍ گوٚو، کار گوٚو۔ آے۔ تٔمۍ ووٚن ییٚتٮ۪ن ژَل۔ نو، دوٚپنی ژَل۔ تٔمۍ سُنٛد ژَلُن گوٚو مطلب وَل۔ او، مہ وَن۔ دِلَس منٛز بیٚہہ۔ او، مگر تو کوٗر کیٛاہ؟ آے۔ تو تِژھ کوٗر، تِژھ کوٗر۔ نو، موننِیا۔ ادب، اخلاص، احترام۔ دَپُس، وَلہٕ چےٚ چاے۔ ژٕ کیٛاہ وَنَس، چاے چھےٚ سا نہ چھِ ماننی فی الحال۔ مےٚ بَنٲے تُہٕنٛدی خٲطرٕ چاے۔ دوٚپُن، تُہۍ چھِو بدتمیٖز ییٚتٮ۪ن ژٔلِو، وہ یہ مجھے پسند نہیں ہے یہ سب۔ مگر ژےٚ چھیا میٛٲنۍ چھے نا ژےٚ پَے؟ آ، مےٚ چھے پَے، ژےٚ آسٮ۪تھ بدتمیٖزی کٔرمٕژ، تیٚلہِ ووٚن مےٚ۔ میٛٲنۍ چھے نا ژےٚ پَے، یوٚتام نہٕ بہٕ پیٖس کے لیں گا۔ یو ووٚنتھس۔ کیٛاہ گوٚوے؟ یو پھسٲوتھ۔ نہ، وۄنۍ گژھ نا بیٚیہِ۔ اَدٕ گژھ، نیر گژھ۔ بہٕ دِمہٕ یا۔ یہِ کٔمۍ سوٗزُن مِس کال؟ یہِ اوس ییٚتھی بِہِتھ پیارنہِ۔ یہِ نو کٲنٛسہِ وَنہِ۔ نہ، یہِ نہ کٲنٛسہِ وَنہِ۔ کَتھا وَتھا ژٕ وٕچھ زِ۔ آ۔ ژٕ وٕچھ زِ وۄنۍ کَتھ چھِ وَنان، وۄنۍ وٕچھ زِ ژٕ میون، مطلب، یُس مےٚ پازِٹِو سایڈ چھُ۔ یِم سا بہٕ تہِ کَرٕ سا، بہٕ تہِ نہ، تہٕ تٔمِس سب کیٛاہ پَتہٕ ژَلہِ تیٚلہِ۔ پھَسے پَتہٕ ژےٚ سۭتۍ۔ دوستو چھُ تھوٚمُت رِکاڈ۔ آ۔ تۄہہِ ییٚلہِ تہِ سوٗزوٕ نا نمبر ومبر دِنۍ، تۄہہِ دیُتوٕ پَنُن۔ تو کیٛاہ، ژےٚ چھیا بَروسہٕ مےٚ پٮ۪ٹھ یوٗت؟ بہٕ دِمہٕ چاہے اُجٲڑی گژھِ، چاہے کینٛہہ گژھِ، بہٕ کَرٕ پانَے۔ نو، مگر ژٕ وٕچھ أمِس کیٛاہ چھُ بَروسہٕ مےٚ پٮ۪ٹھ، دَپان ژٕ پھَساوہَن سا پانَس۔ یِہوٚے گوٚو یار آسُن۔ مگر موسم چھُ ییٚتہِ اصل۔ ہڑو، یہِ کیٛاہ بیٚیہِ؟ تو مگر تُہۍ گٔیوا کم، ذلالت کٔروا تُہۍ مےٚ؟ ژٔلِو، مےٚ دیکھو، رشتن منٛز چھِ ذلالت یِوان، رشتن منٛز چھِ لڑٲے جھگڑٕ۔ تۄہہِ سۭتۍ کُس رشتہٕ چھُ مےٚ؟ مطلب، فی الحال چھِنہٕ اَسہِ رشتہٕ، مگر مےٚ چھُ باسان کہِ مےٚ چھُ دِل دِوان گوٲہی کہِ اَسہِ سون رشتہٕ گژھِ۔ کیٛازِ؟ بہٕ چھُس نہٕ سُہ لڑکہٕ کینٛہہ کہِ یُس ژٕ وٕچھان أکِس تہِ پتہٕ پتہٕ بیٚیِس تہِ پتہٕ۔ بہٕ چھُس ڈیٖسنٹ، I am from decent پریوار۔ I am from decent پریوار، نا۔ بہٕ چھُس اکھ ڈیٖسنٹ پریوار، سون بیک گراوُنٛڈ یُس چھُ، اچھا۔ اَسہِ چھِ، مطلب، سٲنۍ مکان چھِ، اَسہِ یِم گاڑِ چھِ نا، أسۍ چھِنہٕ ہٮ۪کان گُزرٲوِتھٕے۔ ویسے یہِ اننت ناگ کتھ جایہِ چھِ روزان تُہۍ؟ اننت ناگ روزان أسۍ اسلام آباد۔ نہ، اسلام آباد گوٚو نا اننت ناگٕے، تُہۍ کیٛاہ انسان چھِو، تُہۍ کیٛاہ ڈیٖسنٹ چھِو؟ تُہۍ ؤنِو اسلام آباد، اسلام آباد زٲنِوا تُہۍ مُقام؟ نہ، مُقام تہِ زانہٕ بہٕ، اوا۔ مُقام تہِ زٲنِوا؟ اکڑ؟ اکڑ تہِ سورُے زانہٕ بہٕ۔ پہلگام؟ سورُے۔ شانٛگس زٲنِوا؟ شانٛگس تہِ زانو۔ شانٛگسٕے گوٚو سون مکان، ییٚلہِ ژٕ یورٕ گژھکھ نا، آ۔ گۄڈٕنیتھٕے چھِ پٮ۪وان نظر۔ سٲنۍ چھُنہٕ مکان کینٛہہ، سٲنۍ چھِ مکانات۔ ٹھیٖک۔ مکانات۔ گاڑِ چھِ ییٖژاہ، أسۍ کَتہِ چھِ گٔنٛزراوان؟ ٹھیٖک۔ گٔنٛزراونٕے چھِنہٕ أسۍ۔ کیٛازِ گٔنٛزراوو؟ یِمن چھِ لگان أچھ۔ نہ، پٔزی ہا؟ اوا، اوا۔ تہٕ کیٛاہ چھِ اَتھ وَنان؟ بیٚیہِ چھُس بہٕ پانہٕ تہِ اکھ پڑھا لکھا۔ ٹھیٖک، کوٗتاہ چھُو تُہۍ ویسے، کالِفِکیشن کیٛاہ چھُو تُہۍ؟ ییٚلہِ بہٕ درٛہمہِ درٛاس نا فیل، پَتہٕ ووٚن مےٚ پاپَن، "ژٕ شوٗبَکھ نہٕ ییٚتہِ کینٛہہ۔" بہٕ سوٗزیس پَتہٕ اِنگلینڈ۔ پَتہٕ کوٚر مےٚ تَتہِ جج کورس۔ جج۔ وۄنۍ چھُس بہٕ جج۔ وۄنۍ چھِو تُہۍ جج نا؟ پَتہٕ کوٚر مےٚ جج کورس، پَتہٕ تھوٚو مےٚ ناو جج۔ سُے جج چھُس بہٕ۔ اچھا، پَتہٕ چھُس بہٕ جج۔ اچھا، تۄہہِ نَے ووٚنوُے پَنُن، تُہۍ کیٛاہ کَتہِ؟ نہ، مطلب، أسۍ چھِ روزان آ، شیٚشپوٗر ووٚنوٕ نا، اننت ناگ۔ تُہۍ کیٛاہ چھِو، ناو کیٛاہ چھُو تۄہہِ؟ ناو چھُ مےٚ اِقرا۔ اِقرا، اِقرا، اِقرا۔ IKRP، اِقرا۔ اوہ، اوہ، اوہ۔ شُبہِ کیٛاہ یہِ میٲنِس ناوَس لَرِ؟ ژٕ وَن پانَے، ییٚلہِ أسۍ خانٛدرُک کارڈ ترٛاوو بازرَس۔ اوہ ہو ہو ہو۔ اوہ ہو ہو ہو۔ نہ، مگر مےٚ چھُنہٕ یِوان سَمجھی، زَن چھَس بہٕ مٲنٛچھ، تُہۍ چھِو تُلرِ ہِنٛدۍ پٲٹھۍ پَتَے مےٚ۔ نہ، تُہۍ چھِو پَتہ اَکھ، مطلب، جوہری کو ہی ہیرے کی پہچان ہے۔ مےٚ گٔے پہچان تُہُنٛد، مطلب، ییٚتہِ چھَنہٕ نہ تیٖژٕ کورِ۔ مےٚ گٔے دوٗری پہچان کہِ تُہۍ کَمہِ اینٛگلٕکۍ، تُہۍ کِتھۍ چھِو، کیٛاہ چھُو تُہُنٛد یہِ، مطلب، وۄتھُن بِہُن کیٛاہ چھُ۔ مےٚ کھٔتِو تُہۍ تٔتھی پَسنٛد۔ پَسنٛدٕے کھٔتِو، مگر مےٚ باسیو تُہُنٛد یہِ ویٚوہار باسیو مےٚ الگٕے۔ دیکھو، مطلب، یہِ چھُ کُنہِ جایہِ پٮ۪وان کَرُن۔ دیکھو، کُنہِ جایہِ چھُ پٮ۪وان بیٚچھُن تہِ۔ کُنہِ جایہِ چھُ پٮ۪وان بیٚچھُن تہِ، مطلب، یِژھ کنڈِشن آسہِ، ڈِپینڈٕس اَپان کنڈِشن۔ وۄنۍ کیٛاہ سَمجھٕ بہٕ؟ نہ، وۄنۍ کیٛاہ سَمجھِو تُہۍ تہٕ ؤنِو، گَرِ کُس چھُو تُہۍ بیٚیہِ؟ گَرِ ہا؟ اَہَن حظ۔ أسۍ چھِ گَرِ بہٕ، پاپا، اچھا۔ مما۔ پاپا تہٕ مما نا؟ بس، أسۍ چھِ ترٛیٚیہِ بٲژ، أسۍ چھِ شارٹ فیملی۔ ییٖژ، مطلب، أسۍ چھِ مِلینیر، کیٛاہ چھِ تَتھ وَنان؟ مِلینیر۔ مِلینیر چھِ أسۍ گَرِ، مگر ییٖژ پراپرٹی چھِ وارِث، کُنُے زوٚن، کُنُے۔ یہِ چھُ تۄہہِ بِذٲتی، یہِ چھُ تۄہہِ گژھان، چھُنہ یہِ اَرٕ کَجر تھوڑا وَننَس منٛز یہِ مِلینیر۔ یہِ چھُ تۄہہِ پوٚرمُت۔ تُہۍ کیٛاہ چھِو اَسان؟ Why you are ہَستی؟ تۄہہِ چھُ پوٚرمُت شاید اِنگلینڈ سبق۔ اِنگلینڈ ما چھِ وَنان یہِ سُہ ووٚنُتھ نا، یہِ کَتہِ چھِ وَنان؟ اِنگلینڈ چھِ وَنان نیر۔ تَتہِ چھِ نَستہِ کِنۍ کَران نیر۔ دوٚپمو، بہٕ سَمجھا تیٚلہِ، ہاں؟ لیٖکھِو تُہۍ میون نمبر، ؤلِو نمبر تھٲیِو تُہۍ۔ یہِ گوٚو میون نمبر۔ اچھا۔ اَتھ چھُ گژھان شامَن فون، دۄہَے ٲسۍزیو کران۔ دۄہلہِ کیٛازِ نہٕ؟ دۄہلہِ تہِ گژھِ، ؤلِو بہٕ یِمہٕ یوٚتَن یورٕ پھیٖرِتھ، ہاں؟ نہ، دۄہلہِ کیٛاہ، I D دِیِو تُہۍ کم سے کم۔ نہ، نمبر دیُت مےٚ نا، اَتہِ پٮ۪ٹھ دِمو پَتہٕ I D سورُے۔ چلو، چلو، ٹھیٖک۔ چلو، ٹھیٖک۔ یہِ چھا چاے کِنہٕ یَکھٕنۍ؟ یَتھ چھُنہٕ پاکھٕے لگان۔ یَس۔ کیٛاہ حظ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ یَس، زَن نیوٗ مےٚ وِکَٹ۔ کیٛاہ حظ دٔلیٖل؟ نہ، مےٚ وَن تہِ۔ پٹ گئی۔ آے۔ او، پٹ گئی، نمبر لے گیا۔ نہ، نہ، چھُنہٕ ژےٚ پٮ۪ٹھ بھروسہٕ۔ تہٕ مےٚ مہ وۄتھ، چل، چل، گاڑِ نِکال۔ کوٚت، وۄتھ کوٚت؟ ژٕ، اَسہِ چھِ کٲم وۄنۍ۔ مےٚ وَن تہِ کوٚت؟ کوٚت؟ وۄنۍ چھا بِہُن؟ شروٗعات گٔے۔ ژَلوا؟ مےٚ نمبر تہِ۔ نہ، اَسہِ چھِ بدل کٲم۔ ژٕ پَکھ مےٚ سۭتۍ۔ آ۔ ژےٚ چھے پَے میون دٮ۪ماغ، آ۔ میون تہِ پَکھ ژٕ وۄتھ۔ نو، گژھکھ کوٚت؟ وۄتھ ژٕ۔ نو، پَکناوُن کوٚت چھُے ہم؟ ہتو باورا۔ آ۔ ژےٚ ووٚنُے نا مےٚ میٲنِس دٮ۪ماغس نا واتٮ۪کھ ژٕ۔ أسۍ کَرو کٲم۔ آ۔ ژٕ گژھ وۄنۍ أمِس نِش، کیٛاہ؟ آ۔ تھٮ۪ک کُس میون؟ وَنُس پوٚز پوٚز۔ تھٮ۪کَس نا تی، ییٚلہِ تھٮ۪کُن لایق آسہِ۔ پوٚز پوٚز وَنُس۔ پوٚزُے وَن سا۔ آ، بہٕ وَنَس پوٚز، بہٕ دَپَس، یہِ چھُ اَکھ نمبر کٔمیٖن، أمِس چھِ موج تہِ کٔمیٖن، یِم چھِ گَرِ غریٖب۔ ہتو باسا۔ شِکَس لَد۔ ہتو باورا، أمِس ووٚن مےٚ، مےٚ چھُ مول پٮ۪ٹھٕ زیُٹھ سٲرسٕے۔ بہٕ دَپَس، یہِ چھُ 40 وُہُر۔ ہتا ناو۔ تیٚلہِ کیٛاہ؟ دَپُس، یہِ چھُ لۄکُٹ، وُنہِ چھِ 18۔ دَپُس، یِم چھِ گَرِ زبردست أمیٖر۔ أمِس ووٚن مےٚ، اَسہِ چھَنہٕ گاڑِ ہٮ۪کان گٔنٛزرٲوِتھ، ییٚلہِ نہٕ چھے گٔنٛزراوو کیٛاہ؟ دَپ، تعریٖف کَرٕنۍ چھِ۔ تعریٖف ہو تو کر۔ تعریفوں کے پل باندھ لو۔ ہو کیٛاہ چھِ، ہو کیٛاہ، ہو۔ ہو، ہو کیٛاہ ہُہ لڑکی؟ ہو کیٛاہ چھُنہ یِوان، ہُکُن وٕچھ۔ وۄنۍ گٔے چٲنِس بٲے سٕنٛز کٲم۔ تھاو نظر بوے چون، تھاو۔ آ، یہِ کیٛاہ چھِ، یہِ کیٛاہ؟ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھِو حظ؟ اَہَن حظ، ٹھیٖک۔ تُہۍ کٕم؟ بہٕ چھُس أمِس دوس، یُس یہِ وٕنۍ آیو نا لٔڑکہٕ یوٚتتھ۔ اچھا، یُس یہِ وٕنۍ اوس مےٚ نِش۔ آ، جاوید صٲب۔ اَہَن، جاوید۔ بہٕ چھُس أمِس یار۔ اچھا، اچھا۔ أمۍ دوٚپ، دوٚپُن، أمِس کر میٲنۍ تعریٖف۔ اچھا، ٹھیٖک۔ أمی یہِ چھُ تعریٖف لایق، چھُ، تَوَے چھُس بہٕ تعریٖف۔ اچھا۔ اگر نہٕ تعریٖف لایق آسہِ ہا، بہٕ کَتہِ کَرٕ ہا؟ کیٛازِ؟ یہِ چھُ کورِ ہُنٛد مسلہٕ آسان، چھا کِنہٕ نہٕ؟ ٹھیٖک، ٹھیٖک۔ بہٕ چھُس دَپان، یِمَن کۭژاہ گاڑِ چھِ گَرِ، تھکھٕے چھُنہٕ گژھان یِہِنٛدۍ کِنۍ گاڑٮ۪ن۔ نہ، پٔزی ہا مےٚ کیٛازِ تَپٲرۍ چھُنہ میکڈم ترٛٲیِتھ؟ ٹھیٖک۔ تَپٲرۍ چھُنہٕ تھکھٕے گژھان گاڑٮ۪ن، یِم چھِ تِمَن پننہِ گاڑِ۔ تِم چھا پننہِ یِمَن؟ پننہِ گاڑِ، أمِس چھے موج SOGس منٛز۔ SOGس منٛز اَوا، موج؟ اَوا، مول چھُس SHO تَتی۔ نہ، مےٚ دَپیو کیٛاہ تام، أسۍ چھِ مِمِنِیَر کیٛاہ تام۔ مِمِنِیَر نہٕ کینٛہہ، یِم چھِ مِلینِیَر، مطلب، یِمَن چھِ رۄپیہِ واریاہ۔ اچھا، بِذٲتی، أمے دَپیو اورٕ، دَپان کیٛاہ تام، مےٚ چھُ اِنگلینڈ پوٚرمُت، مےٚ دوٚپ، سُہ آسہِ یَوٕ۔ اَوا، أمۍ چھُ اِنگلینڈ پوٚرمُت، اِنگلینڈ۔ تو پیٚیو ترٛٹھ جایداد، اِنگلینڈ کَپٲرۍ چھُتھ ژےٚ پوٚرمُت؟ أمۍ چھُ اِنگلینڈ پوٚرمُت۔ سُے دوٚپُن مےٚ۔ أمۍ چھِ وکالت کٔرمٕژ تَتہِ۔ مگر شرافت چھِ أمِس تیٖژ۔ نوٗر أمِس بٕتھِ پٮ۪ٹھ وَسان، نٮ۪مازٮ۪س پانٛژھ ٹایم تہِ چھُ یہِ پَران۔ وَسان ہے چھُس۔ اگرے ژٕ اَتھ گرس منٛز کَرکھ، خۄش روزکھ تَتہِ، خۄش۔ بہٕ ٲسٕس یی سونٛچان۔ یِم چھِنہٕ زانٛہہ، آسہِ نہٕ یِمو ہاکھ چھِنہٕ یِمن پَیی سُہ کیٛاہ گوٚو۔ ٹھیٖک۔ یِم چھِ پرٛٮ۪تھ دۄہ ترٛاوان کَٹھ ایزان۔ سُے۔ پرٛٮ۪تھ دۄہ کھٮ۪وان کَٹھ۔ ڈیلی۔ اگر ژٕ کَرکھ جاویدس سۭتۍ، ہو أتھٮ۪ن چھُے سُہ ہو کیٛاہ بِہِتھ، ژٕ وَن تٔمِس، اگرے کَرکھ تہٕ بہتر چھُ، نیر گژھ دَپُس، وٕنکٮ۪ن چھُے فٲیدٕ۔ یہِ بہٕ چٲنِس بارس منٛز سونٛچہٕ، بہٕ سونٛچہٕ غلط۔ ٹھیٖک، ٹھیٖک۔ ژےٚ چھیا باسان؟ وۄنۍ اوس مےٚ، أمۍ تہِ وَنیٛاو مےٚ، وۄنۍ ووٚنوٕ تۄہہِ تہِ، وۄنۍ گوٚو مےٚ بھروسہٕ پوٗرٕ، یہِ آسہِ واریاہ اَصٕل لٔڑکہٕ تہٕ أمیٖر۔ یہِ چھُ ژےٚ پرٛاران۔ أمۍ ووٚن مےٚ، دوٚپُن، گۄڈٕ وَن ژٕ أمِس پانَے اَکہِ لَٹہِ۔ ٹھیٖک۔ اَوَے آوُس بہٕ، مےٚ دوٚپ، نہ، کَنفٔرٕم تہِ چھُ کَرُن۔ بِلکُل، ژٕ گژھ، ژٕ کَر أمِس ایٚکسیٚپٹ پرٛپوز، ژٕ مان أمِس۔ بِلکُل، کینٛہہ چھُنہٕ پَرواے، بہٕ تہِ ٲسٕس سونٛچان پانہٕ یی نا۔ ژٕ گژھ، ژٕ چھَکھ قٕسمت واجِنۍ۔ چلو، ٹھیٖک چھُ، بہٕ گژھا تیٚلہِ؟ گٔژھِو تُہۍ، گٔژھِو، گٔژھِو۔ نو جاویدا پیٚیہِ یا ترٛٹھ۔ ژٕ ژٕ کُس مِلینیر چھُکھ؟ تۄہہِ نے 10 رۄپیہِ چھو گرِ، پیٚیوا ترٛٹھ؟ اما یوٗت کیٛاہ ووٚن أمِس میون، سۄ چھِ یوٗرۍ پکان، ظٲہرا کیٛاہ سا موٗدۍ۔ السلام علیکم۔ وعلیکم السلام۔ جاوید، ٹھیٖک چھُوا؟ ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ؟ اَوا، شُکُر۔ یہِ تُہُنٛد دوس آیو نا۔ اچھا۔ دوٚپُن، یہِ چھُ واریاہ، مےٚ کَریو نہٕ تۄہہِ پٮ۪ٹھ بھروسٕے نا۔ اچھا۔ مگر ییٚلہِ بھروسٕے وۄنۍ ییٚلہِ تُہُنٛد دوس آو نا۔ اچھا۔ أمۍ تہِ ووٚن، یِم چھِ کیٛاہ تام مِمِنیر۔ اَوا، مِمِنیر چھِ أسۍ۔ دوٚپُن، یِمَن چھِ گَرِ واریاہ، أمِس چھِ موج SOG یَس منٛز۔ اَہَن حظ، اَوا، اَوا، پٮ۪ٹھٕ زِٹھ۔ اَوا۔ اَوا۔ وۄنۍ ٲسٕس بہٕ سونٛچان، وۄنۍ کَرٕ بہٕ ایٚکسیٚپٹ یہِ تُہُنٛد یہِ پرٛپوزل ہا؟ اَوا۔ پٔزۍ پٲٹھۍ ہا؟ اَوا، اَوا۔ دَپ، وۄنۍ چھَکھ ژٕ تیٚلہِ مےٚ گرل فرٛٮ۪نٛڈ؟ اَوا، أزکی پٮ۪ٹھ۔ گرل فرٛٮ۪نٛڈ نہٕ کینٛہہ، مطلب، مےٚ سَمجھکھ ژٕ ییٚتھی خانٛدارِنۍ۔ ژٕ کیٛازِ؟ بِلکُل، بِلکُل۔ مےٚ چھِنہٕ لاو پاو ضروٗرت کینٛہہ۔ بِلکُل۔ بہٕ سوزَکھ ژےٚ سیوٚدُے گَرِ۔ مےٚ وٕچھ تُہٕنٛز یہِ شرافت نا، أتھۍ پٮ۪ٹھ گٔیَس بہٕ بِلکُل ہُہ، مطلب، فلیٹ گٔیَس بہٕ۔ اَتھ ژھٕنِو ٹاس، أمِس کیٛازِ چھُ تھپھ کٔرِتھ؟ کٔمِس؟ ہے، ژٕ کیٛاہ کَران یہِ تھپھ؟ ژےٚ سوٗزُے اَوَے وارَس پٮ۪ٹھ۔ ہَتو بِلال، یہِ چھُ مےٚ بوے، کیٛاہ گوٚوُے؟ ہے، بوے چھُ، یہِ چھُ مےٚ بوے۔ پَتہٕ گوٚو بوے أمِس۔ دیدی، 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 دیدی۔ اب تیٚلہِ کیٛاہ چھُ تھپھ کٔرِتھ؟ دوٚپُن، مےٚ چھُ یِوان چکر، مےٚ کریایس تھپھ۔ نو چکر پتہٕ یِتھ کٔنۍ۔ نہ، وۄنۍ کِتھ کٔنۍ؟ ہتا بِلال، ہتا ژٕ کُس چھُکھ؟ ژٕ کُس؟ یہِ چھِ مےٚ خانٛدارِنۍ۔ وۄنۍ کیٛاہ چھِ مےٚ خانٛدارِنۍ؟ وۄنۍ دَپان یہِ بوے۔ ہے، کاکدَن چھا؟ یہِ دَپان یہِ چھِ مےٚ زنان۔ نہ، یہِ چھُ مےٚ بوے تو۔ ہے، ژےٚ کیٛاہ واتی یہِ؟ یہِ چھِ مےٚ خانٛدارِنۍ۔ اصلی خانٛدارِنۍ۔ اصلی، اصلی خانٛدارِنۍ۔ خانٛدر چھُوا کٔرِتھ؟ ہے، اہن حظ، اصل پٲٹھۍ حظ۔ تیٚلہِ حظ چھِ مے بیٚنہِ، تیٚلہِ چھِ مے بیٚنہِ۔ نہ، وۄنۍ کیٛاہ؟ نہ، وۄنۍ۔ تیٚلہِ کیٛاہ اوسُتھ ژےٚ سمجھمُت؟ نہ، مےٚ کیٛاہ، مےٚ ٲسا پَے، مےٚ کیٛاہ، یہِ کیٛاہ پانہٕ نِکاح ہٮ۪تھ ٲسا؟ تھپھ کَرِ۔ یہِ کیٛاہ نِکاح ہٮ۪تھ ٲسا؟ آ، یہِ آے یورٕ، دوٚپُن، مےٚ کر تھپھ۔ مےٚ آیو چکر، اَوَے مےٚ دوٚپ، ژےٚ ژھُنُتھ مےٚ تاوَن وٲلۍ اَکھ تہِ۔ أمِس آیہِ پَتھر بِہِتھ چکر، ژےٚ چھے خانٛدارِنۍ ختم گٔمٕژ، ژےٚ چھُکھ نہٕ أمِس واتنٕے۔ ژےٚ مےٚ تاوَن ژھُنُتھ، بہٕ گٔیَس اَوَے وارَس پٮ۪ٹھ۔ ہے، نہ حظ۔ بِلال، مےٚ دوٚپ، یہِ چھُ مےٚ بوے۔ ہے، بِلال صٲبا، بِلال صٲبا، بہٕ لگے بِلال صٲبا چٲنِس صبرس۔ بِہِو، بِہِو۔ مےٚ حظ ووٚن گژھِ گۄڈٕ اَکھ زٕ۔ اَدٕ بہٕ کَتھ پیارٕ؟ بہٕ کَتھ پیارٕ؟ بِلالا، یہِ کیٛاہ ناراض گژھکھ، بِلالا؟ ہے، کیٛاہ نہ حظ چھُنہٕ، یِم قٕصہٕ حظ چھِ گژھان۔ نمبر چھُ میون رٔٹِتھ، شامن کٔرۍزِ فون۔ چلو، بہٕ نیرے۔ کینٛہہ چھُنہٕ۔